اگر جمعہ کی نماز مقرر وقت سے چند منٹ پیچھے پڑھی جائے تو کیا حکم ہے؟ اتھ منٛز کیٛاہ چھُ؟ جمعہٕچ نماز چھُ سُے وقت یُس ظہر وقتس چھُ، یُس ظہر وقتس چھُ۔ ظہر وقت کٔژِ بجہِ چھُ شروع گژھان؟ 12:28 پٮ۪ٹھ چھُ ظہر نماز شروع گژھان، یا 12:30 مٲنِو تُہۍ، 12:30 پٮ۪ٹھ چھُ شروع گژھان۔ 12:30 پٮ۪ٹھ ہیٚکِو تُہۍ ظہر نماز تہِ پٔرِتھ، جمعہ تہِ پٔرِتھ۔ آوا سمجھ؟ 1:30 بجہِ چھَنا نماز؟ اگر یہِ 1:20 پٔر، ؤنِو نماز یِیا؟ یِیہِ۔ کیٛازِ یِیہِ نہٕ؟ یہِ چھُنا وقتس منٛز، ظہر کِس وقتس منٛز چھَنا یہِ؟ یہِ چھُ 12:30 پٮ۪ٹھ وقت گژھان شروع، یہِ چھُ عصرس تام برابر روزان۔ اَسہِ چھُ منٛزس تھوٚومُت 1:30 بجہِ۔ اگر یہِ وۄنۍ 1:20 پرو، نماز یی نا؟ ادٕ تِتھے پٲٹھۍ اگر جمعہ تہِ 5 منٹ پتھ پرو، سُہ تہِ آو۔ سُہ تہِ آو، مگر بہتر گوٚو مقررہ وقتس پرُن، کیٛازِ لُکھ چھِنہٕ آسان انتظارس، ہے، اَسہِ چھُ فلٲنی وقتہٕ نماز، امہِ سۭتۍ گژھن نا جماعت منٛز کم لُکھ شٲمِل، لہذا چھُنہٕ یہِ بہتر صوٗرت، مگر نماز آے۔ بہتر چھُنہٕ یہِ کینٛہہ، بہتر گوٚو مقررہ وقت۔